فرمووُکھ کہِ ییٚمۍ زن اللہ رب العزت سٕنٛدِ خٲطرٕ محبت تھوو کٲنٛسہِ سۭتۍ، محبت کوٚر، اور ییٚمۍ زن نفرت تھوو، بغض تھوو اللہ رب العزت سٕنٛدِ خٲطرٕ، اور ییٚمۍ زن دیُت اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یتھ پٮ۪ٹھ رۄبن ووٚنُس خرچاو، تتھ پٮ۪ٹھ خرچووُن۔ ومنع للہ، ییٚمہِ نِش رۄبن کوٚرُس منع، تمہِ نِش آو باز، تمہِ نِش رُکیو۔ فقد استکمل الایمان، بس أمۍ سُنٛدُے ایمان چھُ کٲمل قرار دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی أمۍ سُنٛد ایمان چھُ مکمل۔ گوٚو مسلمانو، دِلٕچ کتھ چھِ أسۍ أنٛزراوان ییٚتٮ۪ن مختصر شاگردانہٕ الفاظن اندر۔ گوٚو محبت تہٕ نفرت، یہِ چھُ ایمانُک معیار۔ مگر یہِ محبت تہٕ یہِ نفرت کتہِ چھِ انسانس آسان؟ أکِس دِلس اندر۔ گوٚو سمجھ آو کہِ دِلُک سیٚزر آسنُے چھُ عملن ہٕنٛدِس سیٚزرس پٮ۪ٹھ دلالت کران۔